جنگلو تہٕ کوہسارو۔ کُلۍ کٔٹۍ ونان زٔمیٖنس، گوٚے نا کننٕے چانیو۔ کُلۍ کٔٹۍ ونان زٔمیٖنس، گوٚے نا کننٕے چانیو۔ پرٛژھ حال کعبسٕے ژٕ، از کیٛازِ چھُ خۄش عالم؟ پرٛژھ حال کعبسٕے ژٕ، از کیٛازِ چھُ خۄش عالم؟ باوتم مےٚ کعبہٕ جل جل، چھی کیٛازِ مُشِک اطفر؟ باوتم مےٚ کعبہٕ جل جل، چھی کیٛازِ مُشِک اطفر؟ پھیٖرِتھ سُہ کعبہٕ وۄنۍ تس، چھُ مولوٗد میون یِنہٕ وول۔ پھیٖرِتھ سُہ کعبہٕ وۄنۍ تس، چھُ مولوٗد میون یِنہٕ وول۔ گژھنم شِکاف پانے نوٗرٕ سۭتۍ تُہنٛدِ زٮ۪نہٕ برٛونٛہہ۔ مولا بدُنیا یِنَے، خانہ کعبس گٔے شِکاف۔ گژھنم شِکاف پانے نوٗرٕ سۭتۍ تُہنٛدِ زٮ۪نہٕ برٛونٛہہ۔ اقبال ونہِ ہے بیٚیہِ کینٛہہ، تیُتھ گوٚژھ کمال آسُن۔ کتہِ اَنہٕ کمال تیوٗتاہ، شاہ سُنٛد مداح بہٕ وننُک۔ اقبال ونہِ ہے بیٚیہِ کینٛہہ، تیُتھ گوٚژھ کمال آسُن۔ انہِ کتہِ کمال تیوٗتاہ، شاہ سُنٛد مداح وننُک۔ تھر تھر ژاے زٔمیٖنس، وُچھُن ییٚلہِ چاند رجبُک۔ وُچھان أنٛدۍ پٔتۍ وۄنۍ نا پونٛژھا مےٚ راز امیُک۔ وۄنۍ چھُ کینٛہہ شعر تُہنٛدِس خدمتس منٛز پیش۔ اللهم صل على محمد۔ یتھ چھُ تُہُنٛد ساتھ تہِ ضروٗرت، مگر زورٕ سان تہٕ شوقہٕ سان۔ یہِ آواز گژھِ تِہنٛدٮ۪ن کنن گژھٕنۍ، یِم زن ونان چھِ، یا علی مدد کرنہٕ سۭتۍ کیٛاہ گژھِ۔ یہِ گژھِ تِہنٛدٮ۪ن کنن یہِ آواز گژھٕنۍ۔ یا علی مدد، یا علی مدد۔ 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 یا علی، یا علی مدد۔ یا علی، یا علی، یا علی مدد۔ یا علی مدد۔ یا علی مدد۔ غورٕ سان۔ زینہٕ تُہنٛدِ گٹہٕ ژٔج کُفرن لوٚب سبق۔ یا علی مدد، یا علی مدد۔ زینہٕ تُہنٛدِ گٹہٕ ژٔج کُفرن لوٚب سبق۔ یا علی مدد، یا علی مدد۔ سانٮ۪ن داغ روٗد ینہٕ کھیوکھ فدک۔ یا علی مدد، یا علی مدد۔ سانٮ۪ن داغ فرمانِ خدا چھَنہٕ میٲنۍ راے۔ یا علی مدد، یا علی مدد۔ فرمانِ خدا چھَنہٕ میٲنۍ راے۔ یا علی مدد، یا علی مدد۔ وقتس تہٕ کینس مہ دِیِو جاے۔ یا علی مدد، یا علی مدد۔ وقتس تہٕ کینس مہ دِیِو جاے۔ یا علی مدد، یا علی مدد۔ دشمنن ریہہ زیوٗنُکھ تباہ۔ یا علی مدد، یا علی مدد۔ دشمنن ریہہ زیوٗنُکھ تباہ۔ یا علی مدد، یا علی مدد۔ یا علی مدد، یا علی، یا علی، یا علی مدد۔ یا علی، یا علی مدد۔ یہِ بوٗزِتھ گٔے شادمان، دپان اسہِ پوٗشِن علی سٕنٛز شان۔ یا علی مدد، یا علی مدد۔ بازار یہِ بوٗزِتھ گٔے شادمان، دپان اسہِ پوٗشِن علی سٕنٛز شان۔ یا علی مدد، یا علی مدد۔ ایمانس سٲنِس گژھِ برکت۔ یا علی مدد، یا علی مدد۔ ایمانس سٲنِس گژھِ برکت۔ یا علی مدد، یا علی مدد۔ یا علی، یا علی، یا علی مدد۔ یا علی، یا علی، یا علی مدد۔ یا علی مدد۔ خندقٕچ تہٕ کھگرٕچ چھےٚ یِہوٚے خبر، دروازٕ پھُٹُرُم زن لٲنس تبر۔ یا علی مدد، یا علی مدد۔ خندقٕچ تہٕ کھگرٕچ چھےٚ یِہوٚے خبر، دروازٕ پھُٹُرُم زن لٲنس تبر۔ یا علی مدد، یا علی مدد۔ قسمت کوٚرنس بٲگرُن برابر حق۔ یا علی مدد، یا علی مدد۔ مولاہن کوٚر تتھ حملہٕ تتھ دروازس، تِتھ پٲٹھۍ خیبرٕکِس یِمن لۄکٹٮ۪ن بچن کرو عرض، کیٛازِ تتھ اوس وزن 80,000 منہٕ۔ سُہ اوس نہٕ یہِ سون یہِ ٹیٖنہٕ کھنٛڈ، شیشتٕر کھنٛڈ کینٛہہ۔ سُہ اوس ہیٖرن جوٲہراتن ہُنٛد اوس سُہ دروازٕ۔ پتہٕ کوٚرنس قسمت ونان حصہٕ، حصہٕ کٔرنس اتھٕ سۭتۍ، سارنٕے دیُتُن پنُن پنُن حق برابر۔ کٲنٛسہِ دیُتُن نہٕ نہ کم نہ زیادٕ۔ 80,000 منن کٔرۍ تٔمۍ اتھٕ سۭتۍ حصہٕ۔ زینہٕ وِزِ تہِ مرنہٕ وِزِ یی برونٛہہ کُن۔ یا علی مدد، یا علی مدد۔ زینہٕ وِزِ تہِ مرنہٕ وِزِ یی برونٛہہ کُن۔ یا علی مدد، یا علی مدد۔ خدایا روٗزتن اسہِ تُہُنٛدُے ووٚن۔ یا علی مدد، یا علی مدد۔ خدایا روٗزتن اسہِ تُہُنٛدُے ووٚن۔ یا علی مدد، یا علی مدد۔ جواب دِنہٕ وِزِ اسہِ کرِ نا مدد۔ یا علی مدد، یا علی مدد۔ جواب دِنہٕ وِزِ اسہِ کرِ نا مدد۔ یا علی مدد، یا علی مدد۔ یا علی، یا علی، یا علی مدد۔ یا علی، یا علی، یا علی مدد۔ یا علی، یا علی، یا علی مدد۔ یا علی مدد، یا